چھِ کھاد کۭژاہ لگان باغس، حساب ما زانٛہہ تھاوان باپٲرۍ۔ چھِ کھاد کۭژاہ لگان باغس، حساب ما زانٛہہ تھاوان باپٲرۍ۔ چھِ پیٹہِ کۭژاہ وسان باغس، مُفت چھِ ٲخٕر کھٮ۪وان باپٲرۍ۔ چھِ کھاد کۭژاہ لگان باغس، حساب ما زانٛہہ تھاوان باپٲرۍ۔ درٛۄگے کاکد، درٛۄگے پیٹہِ، درٛۄگیو کوتاہ یہِ ٹیپ مےٚ کیُتھ۔ درٛۄگے کاکد، درٛۄگے پیٹہِ، درٛۄگیو کوتاہ یہِ ٹیپ مےٚ کیُتھ۔ مگر چھُ 500 تہِ ہٮ۪نہٕ وِزِ واریاہ بۄن بۄن وسان باپٲرۍ۔ مگر چھُ 500 تہِ ہٮ۪نہٕ وِزِ واریاہ بۄن بۄن وسان باپٲرۍ۔ اژان کۭتیاہ چھِ باغسٕے منٛز، دِوان پرٛٮ۪تھ کُنہِ کُلِس نظر چھِم۔ اژان کۭتیاہ چھِ باغسٕے منٛز، دِوان پرٛٮ۪تھ کُنہِ کُلِس نظر چھِم۔ چھِ پیٹہِ ساسس حساب کٔرۍ کٔرۍ مےٚ 400 چھِم ونان باپٲرۍ۔ چھِ پیٹہِ کۭژاہ وسان باغس، مُفت چھِ ٲخٕر کھٮ۪وان باپٲرۍ۔ وۄنۍ آو باپٲرۍ زٕ ژوٗنٛٹھۍ مۄکلِتھ، ژےٚ ژورِ دۄہہِ پتہٕ حساب کرہوے۔ وۄنۍ آو باپٲرۍ زٕ ژوٗنٛٹھۍ مۄکلِتھ، ژےٚ ژورِ دۄہہِ پتہٕ حساب کرہوے۔ بہٕ از پگاہ دِمہٕ حساب سورُے، چھُ نیب کۭتیاہ تھاوان باپٲرۍ۔ چھِ پیٹہِ کۭژاہ وسان باغس، مُفت چھُ ٲخٕر کھٮ۪وان باپٲرۍ۔ گژھس بہٕ زانٛہہ کالہِ حساب منٛگنے تہٕ دارِ کِنۍ یوٚت نظر پٮ۪وان چھَس۔ گژھس بہٕ زانٛہہ کالہِ حساب منٛگنے تہٕ دارِ کِنۍ یوٚت نظر پٮ۪وان چھَس۔ تٔمِس چھُ باسان زِ پونٛسہٕ دِنۍ چھِم، چھُ زورٕ بٕتھِ بٕتھِ دِوان باپٲرۍ۔ چھِ پیٹہِ کۭژاہ وسان باغس، مُفت چھُ ٲخٕر کھٮ۪وان باپٲرۍ۔ چھُ پانہٕ خۄشِیَن سُہ مال تاران، لُکن چھُ ہاوان سُہ وٕچھ قسم کۭتۍ۔ چھُ پانہٕ خۄشِیَن سُہ مال تاران، لُکن چھُ ہاوان سُہ وٕچھ قسم کۭتۍ۔ تھاوان مےٚ قرضس اندر دبٲیِتھ، چھُ پانہٕ جوٚم کُن ژلان باپٲرۍ۔ چھِ کھاد کۭژاہ لگان باغس، حساب ما زانٛہہ تھاوان باپٲرۍ۔ چھِ پیٹہِ کۭژاہ وسان باغس، مُفت چھُ ٲخٕر کھٮ۪وان باپٲرۍ۔